سُمن جی۔ ؤنِو۔ ہۄکھٕ سیُن کھٮ۪نُک موقعہٕ ووت۔ ہاں، ووت۔ دٔپِو کِتھ پٲٹھۍ؟ کِتھ کٔنۍ؟ کٔشیٖرِ منٛز بنٛد ہۄکھنٲوِکھ نا وۄنۍ سِنۍ۔ وۄنۍ چھِ اَسہِ کھیٚنۍ ہوٚچھ سبزی۔ ہوٚچھ سبزی۔ تُہۍ چھِو وٕچھان the right news, بہٕ چھَس بھارتی کول۔ بہٕ چھَس سُمن۔ مگر سٲنۍ یہِ کٲشِر کَتھ باتھ چھِوا کران تُہۍ شِیر؟ مےٚ چھِ پوٗرٕ اُمید کہِ ییٚمہِ لَٹہِ آسیو تۄہہِ کٔرمٕژ دھڑا دھڑ شِیر۔ سبسکرایب تہِ کٔرۍزیو ضروٗر، لایک تہٕ کمنٹ۔ سُمن جی، ویسے اوس مےٚ وٲژمٕژ اکھ میسیج۔ کیٛاہ؟ تَتھ پٮ۪ٹھ ٲسۍ وَنان کہِ اَسہِ نسا چھُنہٕ یِوان سہل سہل یہِ the right news اَتھِ کینٛہہ تہِ۔ کیٛازِ؟ آ، بہٕ تَوَے چھَس نا وۄنۍ تھاوو بہٕ ؤنِتھ کہِ تۄہہِ چھُو گژھُن یوٗٹیوٗبَس پٮ۪ٹھ، چھُو کَرُن تۄہہِ سبسکرایب، لایک کٔرِو، شِیر کٔرِو، تۄہہِ واتِوٕ پانَے نوٹِفِکیشن، نوٹِفِکیشن آل کٔرِو تُہۍ تَتھ، بیل آیکن دبٲیِوس، پانَے واتِوٕ تۄہہِ نوٹِفِکیشن، تُہۍ ہیٚکِو پرٛٮ۪تھ وِزِ وٕچھِتھ۔ چھُنہ؟ آ۔ بِلکُل۔ وۄنۍ ؤنۍتو تُہۍ مےٚ سُمن جی، وۄنۍ پرٛژھو آز تہِ بہٕ تۄہی۔ کیٛازِ؟ کیٛازِ کہِ تۄہہِ چھو پَتہٕے۔ یا بہٕ چھَس گامٕچ، تَمہِ کِنۍ چھِ مےٚ پَتہ۔ اَسہِ چھُ عادت، اَسہِ اوس میلان ریڈی میڈ۔ اچھا، ویسے محنت ٲسۍ أسۍ کران گامٕکۍ۔ ویسے محنت تہِ وٕچھان چھِ أسۍ، اَتہِ تہِ ٲسۍ کران، اَتہِ تہِ ٲسۍ أسۍ کران، سِٹی منٛز، شہرَس منٛز تہِ ٲسۍ أسۍ کران۔ مگر تۄہہِ ما آسو نا تِم چیٖز؟ نہ، نہ۔ اَدٕ اَسہِ ٲسۍ گامَن منٛز واریاہ آسان، وٲر ما اوسوٕ تۄہہِ تَتہِ؟ نہ، نہ۔ وٲر، پیوٗنٛت پیوٗنٛت اوس آسان اَتھ سیٖزنہٕ خٲطرٕ۔ سۄے سبزی یۄس زَن نیران ٲس۔ ہیوٗوا تۄہہِ کِنہٕ تُہۍ ہۄکھنٲیِو؟ نہ، ہۄکھناونَس کیُتھ اوس نہٕ بِلکُلٕے کِہیٖنۍ آسان، اوس کھیٚنی آسان۔ وۄنۍ ؤنۍتو تُہۍ، اَمیُک پروسیس کیٛاہ اوس آسان؟ أسۍ ٲسۍ ہر کانٛہہ سبزی ٲسۍ ویسے ہۄکھناوان، مگر ہاکھ ٲسۍ نہٕ ہۄکھناوان۔ ہاکھ کیٛاہ ٲسۍ أسۍ کران؟ زیادٕ ٲسۍ أسۍ اَمہِ کِنۍ ہۄکھناوان سبزی، کیٛازِ کہِ یہِ چھو پَیی تۄہہِ، وَنٛدَس ٲس نہٕ سبزی میلان۔ مگر ہاکھ ٲسۍ أسۍ تھاوان رٔچھِتھ۔ ہاں۔ چھا پتہ کِتھ کٔنۍ؟ کِتھ کٔنۍ؟ ہاکھ ٲسۍ تیٚلہِ تھاوان، زٔمیٖنَس منٛز ٲسۍ نا تھوڑا سا سُہ کھنان ہیوٗ۔ اچھا۔ آ۔ ہاں۔ پتہٕ ٲسۍ تَلہٕ گاسہٕ ترٛاوان، گاسَس پٮ۪ٹھ ٲسۍ ہاکھ تھاوان۔ ہاں۔ ہاکَس پٮ۪ٹھ ٲسۍ بیٚیہِ گاسہٕ، پٮ۪ٹھٕ ٲسِس میٚژ تھاوان۔ اچھا۔ آ، تِتھ کٔنۍ اوس روزان یہِ ہاکھ۔ بیٚیہِ اوس کینٛہہ آسان، مۄنجہِ ٲسۍ تھاوان تِتھَے کٔنۍ أسۍ وارِ منٛز لگٲیِتھٕے۔ اچھا۔ پتہٕ اوس تَتھ ییٚلہِ شیٖن اوس پٮ۪وان، تَتھ اوس نیران سُہ ہاکھ، تَتھ ٲسۍ وَنان سُہ کانُل ہاکھ، ہاں۔ شیٖنہٕ ہاکھ۔ شیٖنہٕ ہاکھ۔ تَتھ تہِ اوس اَصٕل مَزٕ لگان۔ ہاں، سُہ ٲسۍ نا وَنان کہِ شیٖنہٕ تَلہٕ کِس ہاکَس سُہ چھُ بَڑٕ مَزٕ آسان۔ ہاں۔ وۄنۍ وَنو تۄہہِ کہِ سبزی ہۄکھناوٕنۍ۔ وارِ آسہٕ آسان یَس گامَن منٛز ٲس سارنٕے وارِ آسان۔ تَتھ منٛز ٲس برکت ٲس آسان تیٚلہِ۔ گٔیے رازما ہٮ۪مبہٕ تہٕ ییٚلہِ زیادٕ رَنے تہٕ سۭتۍ بوٚڑ کرٛنٛجُل ٲسۍ اَنان بٔرِتھ، ژھٕنے تِم ہۄکھنٲیِتھ، چھٔلِتھ چھٔکِتھ ٲسۍ ژَٹان تِم۔ ہاں، ہاں۔ ٹھیٖک چھا؟ پَتہٕ تھایے ڈَبہِ پٮ۪ٹھ ٲسۍ ترٛاوان، یِتھ کٔنۍ مےٚ تۄہہِ ووٚنمو، پَتٕج ٲس آسان یا بَجہِ ٹوٗکرِ آسہٕ آسان، ہاں۔ تِمَن منٛز ٲسۍ ہۄکھناوان۔ ییٚلہِ تِم وٕچھے پَتہٕ تِم گٔے ڈرٛاے، پَتہٕ ٲسۍ بَناوان مالہٕ۔ اچھا۔ مالہٕ ٲسۍ بَناوان، پَتہٕ ٲسۍ تھاوان گَرِ، ٲسۍ آسان کِلٮ۪ن پٮ۪ٹھ۔ کِلٮ۪ن، ڈَبَن منٛز ٲسۍ نا تِم لٔکرِ ٲسۍ آسان ڈَبہٕ۔ کِلۍ ٲسۍ ٹھُکرٲوِتھ، پَتہٕ ٲسۍ تِمَن کِلٮ۪ن پٮ۪ٹھ تھاوان اَلوُنٛد۔ ہاں۔ آسہٕ نا تھاوان؟ ہاں۔ یِتھَے کٔنۍ ٲسۍ ٹماٹر۔ ٹماٹر ہَچہِ تہٕ ٲسۍ ژَٹان، تِمَن کَتہِ یی ہے مال بَناونہٕ، تِم ٲسۍ ژَٹان یِتھَے کٔنۍ زٕ زٕ ترٛےٚ ترٛےٚ کھَنجہِ ٲسۍ کَران، تِم تہٕ ٲسۍ ٹوٗکرِ پٮ۪ٹھ تھاوان وہرٲیِتھ۔ اچھا۔ تِمَن ٲسۍ تٔتھۍ پٮ۪ٹھٕے آسان پھِرُن دِنۍ پَتہٕ۔ یُتھ تِم ڈرٛاے گژھان، پَتہٕ ٲسۍ تھاوان، کیٛاہ چھُ آسان سُہ پَتلہٕ کَپُر چھُ یہِ سُہ آسان۔ ململ کَپُر۔ ململ کَپُر۔ ہاں۔ پَتہٕ ٲسۍ تھاوان تَتھ منٛز سُہ پیک کٔرِتھ، ہاں۔ ؤلِتھ۔ یِتھَے کٔنۍ ٲس اَلہٕ ہَچہِ۔ ہاں۔ زیچھِ اَلہٕ۔ ہاں، زیچھِ اَلہٕ ٲسۍ وَنان، ہاں، ہاں۔ تِمَن تہِ ٲسۍ ژَٹان، یِتھ کٔنۍ وی شیپَس منٛز ٲسۍ تِم زیچھِ ژَٹان، تِم ٲسۍ پٮ۪وان رَزَن پٮ۪ٹھ یِوان ترٛاونہٕ۔ ترٛاونہٕ، اچھا۔ ٲسۍ نا تِم تِتھ کٔنۍ پَلوَن ہٕنٛدۍ پٲٹھۍ، پَلوَن ہٕنٛدۍ پٲٹھۍ، آ۔ تِمَن ٲسۍ تِتھ کٔنۍ ہۄکھناوان۔ یا مَرژٕوانٛگَن ٲسۍ، ثوبوٗت مَرژٕوانٛگَن، ییٚلہِ تِم وۄزلان ٲسۍ، وۄزٕلۍ وۄزٕلۍ مَرژٕوانٛگَن، آز چھُو تُہۍ وٕچھان کۭتیٛاہ درٛوٚگۍ چھِ آسان پَتہٕ وَنٛدَس، سُہ اَکھ اَکھ مَرژٕوانٛگُن۔ ہاں۔ تِم ٲسۍ ہۄکھناوان، تِم تہِ ٲسۍ یِتھَے کٔنۍ یِوان ڈَبہِ منٛزٕے ہۄکھناونہٕ۔ ہاں۔ بیٚیہِ تہِ اَکھ چیٖز، ہۄگاڈٕ۔ ہۄگاڈٕ ٲسۍ ہۄکھناوان، گۄڈٕ آسہٕ یِوان تِم ہانٛژنہِ کٕننہِ خٲطرٕ۔ ہاں۔ پَتہٕ تِم اَننہِ، پَتہٕ تِمَن سُہ ڈوٚمب کَڑُن۔ اچھا۔ پَتہٕ چھَلنہِ۔ تُہۍ چھِو کَران یِتھ کٔنۍ کھٮ۪نہٕ وِزِ چھِو نا یی کَران۔ پَتہٕ سُہ ہۄکھناوُن۔ ہاں۔ ہۄکھناوان ٲسۍ تَتھ ڈَبہِ پٮ۪ٹھ۔ یہِ چھُ مےٚ برونٛہہ تہِ ووٚن مےٚ اَکہِ لَٹہِ، ییٚلہِ أسۍ ہۄکھناوان ٲسۍ، اَسہِ ٲسۍ بٲرۍ تہِ نِوان کٔدلہٕ۔ ہاں، ہاں۔ چھُنہ؟ پَتہٕ ٲسۍ ییٚلہِ وَنٛدَس منٛز ٲسۍ، تِمَن اوس زیادٕ آسان، مطلب، وَنٛدسٕے منٛز ٲسۍ ہۄکھناوان أسۍ۔ ہۄکاڈ ٲسۍ لگ بگ وَنٛدَس منٛز ہۄکھناوان۔ سۭتی ٲسۍ ہۄکھناوان، سۭتی سۭتی کانٛگرِ منٛز بُزان تہٕ کھٮ۪وان۔ کھٮ۪وان تہِ۔ اچھا۔ یِتھَے کٔنۍ ٲسۍ أسۍ سارے سبزی، ژوٗنٛٹھۍ ہَچہِ، ہاں۔ اَلہٕ ہَچہِ، وانٛگَن ہَچہِ، ٹماٹر ہَچہِ، یِم سارے سبزی آسہٕ گامَس منٛز آسان، ٲسۍ ہۄکھناوان، تاکہِ اَسہِ گژھِ وَنٛدَس منٛز گژھو نہٕ أسۍ بنٛد گژھٕنۍ کِہیٖنۍ۔ ساروی کھۄتہٕ برونٛہہ زیادٕ آو مےٚ مَزٕ بوزنَس کہِ ہاکھ کِتھ کٔنۍ ٲسۍ تھاوان أسۍ رٔژھرٲوِتھ۔ ہاکھ، سُہ آو مےٚ بَڑٕ بوٗزِتھ نا مَزٕ کہِ اَسہِ ٲس نہٕ پَتہ، وٕچھمُت ما اوس۔ میلہِ ہے کُنہِ ساتہٕ وَنٛدَس منٛز ہاکھ، ٲسۍ گژھان بَڑٕ خۄش کہِ ہاکھ تہٕ بَتہٕ۔ پَتہٕ کۭژاہ خۄش چھِ کَران ٹماٹر ہَچہِ تہٕ وانٛگَن ہَچہِ۔ وانٛگَن ہَچہِ تہِ ٲسۍ یِتھَے کٔنۍ ہۄکھناوان۔ ہاں۔ تِمَن تہِ ٲسۍ یِوان تَتھ بیگَس منٛز، کاٹنُک بیگٕے وَنو أسۍ، تَتھ منٛز ٲسۍ یِوان تھاونہٕ سُہ ٹماٹر ہَچہِ تہٕ وانٛگَن ہَچَن کوٗتاہ اَصٕل مَزٕ چھُ لَگان۔ ہاں، ہاں، ہاں۔ چھُنہ؟ ییٚتہِ چھِنہ وۄنۍ خانٛدرَن پٮ۪ٹھ تہِ چھِ بَناوان۔ آ، وانٛگَن ہَچہِ چھِ بَناوان۔ ژوٚکۍ وانٛگَن چھِ بَناوان، وانٛگَن ہَچہِ۔ آ۔ چھِنہ؟ تَتھ یا بٮ۪مار چھِ گژھان کانٛہہ، تَتھ چھِنہ اَلہٕ ہَچہِ تہِ چَنہٕ دِوان، دَپان چیٚیِو سا اَمیُک سوٗپ۔ ہاں، ہاں۔ مَزٕ لَگیو اَمہِ سوٗپُک۔ تہٕ یا ژوٗنٛٹھۍ ہَچہِ تہِ ووٚنمو مےٚ تۄہہِ۔ ہاں۔ ژوٗنٛٹھۍ ہَچہِ تہِ ٲسۍ رَنان، ژوٗنٛٹھۍ ہَچہِ تہٕ ٲلوٕ۔ اچھا۔ ژوٚکۍ ژوٗنٛٹھۍ۔ ہاں، ہاں۔ ژوٚکۍ ژوٗنٛٹھۍ یِتھ کٔنۍ مےٚ تۄہہِ ووٚنمو نا، ہاکھ ٲسۍ تھاوان أسۍ، ہاکھ اوس، اَسہِ ٲسۍ پوٗرٕ وَنٛدَس ٲسۍ آسان ژوٚکۍ ژوٗنٛٹھۍ۔ ؤنِو۔ اچھا، کِتھ کٔنۍ؟ ؤنِو۔ اَسہِ ٲسۍ تھاوان یِتھَے کٔنۍ ٲسۍ کٕنی پٮ۪ٹھ۔ اچھا۔ کٕنی پٮ۪ٹھ ٲسۍ آسان بٔڑۍ، ٲسۍ نا تیٚلہِ آسان لٔکرِ ٹرٛنٛکہٕ ہی۔ ہاں، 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 ہاں۔ تِمَن منٛز تہِ ٲسۍ یِتھَے کٔنۍ گاسہٕ تھاوان، پَتہٕ ٲسِکھ تھاوان ژوٗنٛٹھۍ منٛز۔ ژوٗنٛٹھۍ منٛز۔ پوٗرٕ وَنٛدَس ٲسۍ أسۍ کھٮ۪وان پَنٕنۍ ژوٗنٛٹھۍ، ژوٚکۍ ژوٗنٛٹھۍ پَنٕنۍ۔ آ۔ پَتہٕ گٔیے رازما تہِ یِتھَے کٔنٮ۪تھ۔ ہاں، ہاں۔ رازما، بیٚیہِ رازماہَن سۭتۍ سۭتۍ اَکھ خاص چیٖز، کیٛاہ؟ گۄگجہِ ہَچہِ۔ گۄگجہِ، گۄگجہِ، گۄگجہِ ہَچہِ۔ اچھا، گۄگجہِ آسان وَنٛدَس میلان؟ میلان ٲس وَنٛدَس۔ مےٚ نہٕ یاد۔ نہ، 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 میلان ٲس گۄگجہِ وَنٛدَس ضروٗر، کیٛازِکہِ مےٚ چھُ یاد، اَسہِ ٲس سٲنۍ ممی ٲس بَناوان، سۄ ٲس تھاوان راتَس پاکَس رازما۔ رازما۔ بیٚیہِ ٲسٕس ترٛاوان، سُہ اوس گۄگُج آسان گژھان ییٖژاہ بُسترَکھ ہِش۔ نہ، أسۍ چھِ تھاوان یِہوٚے گۄگجہِ ہَچے لگ بگ۔ نہ، مےٚ چھِ رازما گۄگُجہِ کھیٚمژٕ وَنٛدَس منٛز تہِ۔ میلان آسہٕ ہن ضروٗر، ضروٗر آسہٕ ہن میلان۔ تہِ چھُم نہٕ یاد کِہیٖنۍ وۄنۍ تہِ۔ مگر رازما، وقت زَن گوٚو یوٗت تہِ سُمن جی، مگر پَنُن چھا مٔشِتھ گژھان زانٛہہ؟ کِہیٖنۍ۔ کِہیٖنۍ۔ رازما تہٕ یہِ گۄگجہِ کوٗتاہ مَزٕ چھُ لگان۔ تَمیُک سُہ مُشُک، خاص کر ییٚلہِ کٔشیٖرِ ٲسۍ لیٚجہِ منٛز رَنان۔ ہاں۔ تَتھ اوس سُہ الگٕے مَزٕ۔ یِم گٔیے ہۄچھِ رازما۔ مگر رازما ہٮ۪مبہٕ تہِ ٲسۍ۔ یاد چھُ تۄہہِ، رازما ہٮ۪مبہٕ چھَو کھیٚمژٕ تۄہہِ؟ آ، ہاں، ضروٗر۔ ہۄچھِ نہ، ہۄچھِ نہٕ۔ رازما ہٮ۪مبہٕ ہۄچھِ۔ ہاں۔ تُہۍ کھیٚیِو تِم، تِم تہِ ترٛٲیِو تُہۍ رازماہَن سۭتۍ، تُہۍ وٕچھِو تِم مَزٕ کوٗتاہ چھُ لَگان۔ اچھا۔ آ، کَشرِ، رازما کَشرِ چھِ تِمَن شاید وَنان۔ ہاں، ہاں۔ تُہۍ وٕچھِو تِمَن مَزٕ کیٛاہ چھُ لَگان۔ آہا۔ وَنٛدَس چھِ وۄنۍ ویسے مےٚ ہیوٚتُن باسُن، مےٚ ہیوٚتُن وُنی۔ بیٚیہِ تہِ چھِ اَکھ سبزی چھِ بُم ٲسۍ وَنان تَتھ۔ بُم، تِم آسان ہۄگاڑَن سۭتۍ ترٛاوان۔ آ، ہۄگاڑ تہٕ بُم۔ آ۔ ہۄگاڑ تہٕ بُم۔ مگر کوٗتاہ چھُ، تُہۍ وٕچھِو، ہر أکِس یَتھ چیٖزَس کیٛاہ چھُ مَزٕ۔ پَنُن پَنُن ویلیوٗ، پَنُن پَنُن مَزٕ، ہر أکِس چیٖزَس چھُ پننِس پننِس سیٖزنَس منٛز۔ سیٖزنَس مَزٕ۔ کوٗتاہ مَزٕ چھُ، کِتھ کٔنۍ ٲسۍ أسۍ سٲری تَتہِ آسان رٔلِتھ میٖلِتھ کٲم کَران، سوٚمبراوان یِم چیٖز، ہۄکھٕ پھل وۄکھٕ پھل سٲری۔ وۄنۍ چھِ تَتہِ پٮ۪ٹھ واتان۔ آ۔ وۄنۍ چھِ أسۍ پرٛاران آسان، کر واتہِ۔ چلو، بنٛد چھِنہٕ گژھان، بیٚیہِ چھِ ییٚتہِ تہِ چھِ ہۄکھناوان أسۍ۔ نہ، ییٚتہِ تہِ چھِ ہۄکھناوان، مگر ییٚتہِ چھِ سبزی منٛز چھُ تیوٗتاہ مَزٕ نہ، بیٚیہِ چھِ گژھان کینٛژس کالسٕے چھِ روزان تِم، پَتہٕ چھِ گژھان سُہ فنگس لگان، فنگس لگان، چھِ گژھان خراب۔ ہاں۔ کٔشیٖرِ اوس موسم تیُتھُے، تَمہِ موسمہٕ سۭتۍ ٲس نہٕ تِمن زانٛہہ کینٛہہ گژھانٕے۔ بِلکُل، بِلکُل۔ وَنٛدَس کیٛاہ رٮ۪تہٕ کالہِ ٲسۍ پَتہٕ یہِ نہٕ کہِ وَنٛدسٕے یٲژَن کھٮ۪مہو پَتہٕ خۄش سبزی، وَنٛدَس کیٛاہ رٮ۪تہٕ کالہِ۔ آز تہِ گژھِ تُہۍ وٕچھِو، وۄزٕلۍ مرژٕوانٛگنن ہُنٛد آرٕ کیٛاہ چھُ آسان تِمن مکانن منٛز الہٕ۔ اگر تُہۍ بایر گژھان چھِو نا، تُہۍ چھِو وٕچھان ہیٚرِ پَشَس ٹیٖنَس پٮ۪ٹھ مرژٕوانٛگن ہۄکھناوان۔ پَشَس پٮ۪ٹھ ہیٚرِ۔ سُہ تیُتھ سُہ نظارٕ خۄش کران وٕچھُن۔ أتھۍ ہۄکھناونَس پٮ۪ٹھٕے پیوٚو مےٚ یاد، ڈوٗنۍ ییٚلہِ چھانان ٲسۍ نا، ہاں، ہاں۔ ڈوٗنۍ تہِ ٲسۍ یِوان ہۄکھناونہٕ۔ ہۄکھناونہٕ، ہاں۔ تہٕ وٲے أسۍ ٲسۍ ییٚلہِ تِم چھانان ٲسۍ، أسۍ ٲسۍ شُرۍ، أسۍ ٲسۍ گژھان جلدی جلدی، وٕچھان ڈوٗن کَتھ جایہِ روٗد ژوٗرِ۔ گژھان تہٕ کھٮ۪وان۔ ہاں۔ یا ییٚلہِ تِم ڈوٗنیو ٲسۍ آسان تاپَس ترٛٲومٕتۍ ہۄکھناونہٕ خٲطرٕ، ہاں، ہاں۔ تیٚلہِ تہِ ٲسۍ، مطلب، خۄش اوس کران سُہ وٕچھُن۔ مگر سُہ یہِ وٕچھُن ترٛٲیِو وۄنۍ، تَمہِ ساتہٕ ٲسۍ ڈوٗنٮ۪ن ہٕنٛز ژوٗر أسۍ کران۔ پَتہٕ ٲسۍ تِم ڈوٗنۍ تِم کوٗران۔ آ۔ پَتہٕ کھٮ۪وان تِم نیٖلۍ ڈوٗنۍ۔ نہ، ییٚلہِ ہۄکھناوان اَتھَن کیٛاہ اوس گژھان؟ مٲنٛز ہِش ٲس نا لگان۔ ٲس نا لگان؟ أسۍ ٲسۍ بچپنس منٛز یِوان رَٹنہٕ سٲری۔ تۄہہِ چھو پتہ، بچپنس منٛز ییٚلہِ سُہ سبز ڈوٗن اوس نا، یہِ نیوٗل ڈوٗن، أسۍ ٲسۍ زورٕ ٲسہٕ سۭتۍ پھُٹراوان نا، رنٛگ سُہ ٲس لگان لپسٹک ہِش باسان۔ سُہ باسہِ لپسٹک تہِ، تہٕ بیٚیہِ ٲس پتہٕ مٲنٛز تہِ، مٲنٛز تہِ باسان۔ بِلکُل، بِلکُل اوس باسان۔ آ۔ واہ، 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 کیٛاہ کوٚت واتنٲیوٕ تۄہہِ سُمن جی، بڑٕ خۄش کوٚر مےٚ یہِ آز تۄہہِ سۭتۍ یہِ کٲشِر کتھ باتھ۔ بڑٕ مزٕ آو۔ یِتھے پٲٹھۍ آسِوٕ تۄہہِ تہِ آمُت یہِ مزٕ، تۄہہِ تہِ آسِوٕ واریاہ کینٛہہ یاد پیومُت، یِم سٲری نٮ۪بر روزان چھِ۔ سٲری ونان تہِ چھِ، تۄہہِ چھو پتہ، واریاہ چھِ ونان کہِ دپان چھِ، أسۍ کرہو پننٮ۪ن شُرٮ۪ن سۭتۍ کتھ، تِمن چھُنہٕ ٹایم۔ تہٕ ییٚلہِ تِم سٲنۍ یہِ کٲشِر کتھ باتھ چھِ بوزان، تِم چھِ دپان کہِ أسۍ چھِ باسان کہِ زن چھِ أسی آسان تَمہِ وِزِ تتھ ماحولس منٛز وٲتمٕتۍ۔ بِلکُل، بِلکُل۔ تیوٗتاہ چھِ تِم تہِ اینجاے کران سانہِ کتھ باتھ سۭتۍ۔ بِلکُل، سۄے چھِنہ سۄ خوشی چھِ سۄے گژھان۔ آ، یُس زن یہِ پروگرام TRN the right نِوزس پٮ۪ٹھ یُس أسۍ پروگرام کران چھِ، یۄس تہِ کانٛہہ پروگرام کٲشِر پٲٹھۍ أسۍ کران چھِ، خاص کٔرِتھ کٲشِر کتھ باتھ۔ بِلکُل۔ بیٚیہِ کٲشرِ پرٛژھٕ کرِ اَسہِ وۄنۍ نَوِ سرٕ شروٗع۔ تِم تہِ چھِ لوٗکھ بڑٕ پسنٛد کران تہٕ أسۍ چھِ اُمید کران کہِ تُہۍ واتنٲیِو، یہِ کٔرِو تُہۍ شیر، واتنٲیِو تُہۍ سارنٕے تانٮ۪تھ۔ کیٛازِکہِ واریاہ چیٖز چھِ نایاب چیٖز، یِم چھِ نایاب گوٚمُت یُس وۄنۍ سورُے۔ وۄنۍ آسہِ نہٕ کران تَتہِ یِتھ پٲٹھۍ کران، ہاکھ تھاوان سنٛبھٲلِتھ کِنہٕ نہ، سُہ چھُنہٕ اَسہِ نہ پتہ۔ تھاوان کیٛازِ؟ گامٕکۍ کیٛازِ مٔشراوان پَنُن؟ گامٕکۍ آسان تھاوان تہٕ مگر شہرٕ کٮ۪ن واتہِ نہٕ سُہ وُنہِ۔ نہ، اَدٕ کٕنان چھِنہ پَتہٕ۔ کھٮ۪وانٕے چھِ تِم۔ کھٮ۪وان چھا؟ اَدٕ کیٛاہ کَرو؟ چلو ٹھیٖک چھُ، کٔرِو اٮ۪نجاے تُہۍ تہِ وَندَس منٛز ہاکھ۔ دِیِو اِجازت، بیٚیہِ روزو تۄہہِ سۭتۍ، کَرو بیٚیہِ مُلاقات۔ نمسکار۔ سبسکرائب کٔرۍزیو، شیئر کٔرۍزیو، کمنٹ کٔرۍزیو تہٕ لائک کٔرۍزیو ضروٗر۔ دِیِو اِجازت۔ نمسکار۔